محترم وزیر اعظم صٲب، مےٚ چھُ ناو رُپیش کشیپ، بہٕ چھُس نٔیمہِ جمٲژ پران، بہٕ چھُس پران دربا سوامی آتمنند گورمنٹ انگلش میڈیم سکوٗل چھتیس گڑھ ضلعہٕ کِس بستر علاقس منٛز. جناب میون سوال چھُ یہِ زِ امتحانس منٛز کِتھ پٲٹھۍ بچہِ بہٕ غلط طٔریٖقو نِش؟ شُکریہ رُپیش. عزت ماب وزیر اعظم صٲب، اوڈیشہٕچ روحٲنی رازدانی جگن ناتھ پوری چھےٚ ثقافتی ورثس سۭتۍ تعلق تھاون والٮ۪ن رتھ یاترا کٮ۪ن پُرسکوٗن ساحلن باپتھ مشہوٗر. تنمے بسوال تہِ چھُ یِتھسٕے أکِس سوالس نسبت تۄہہِ نِش رہنمٲیی پراوُن یژھان. تنمے، مہربٲنی کٔرِتھ پرٛژھتو پنُن سوال. عزت ماب وزیر اعظم صٲب نمسکار، مےٚ چھُ ناو تنمے بسوال، بہٕ چھُس اوڈیساہس منٛز کونارک پوری ہِنٛدِس جواہر نوودیا ودیالیس منٛز پران. تۄہہِ زِ امتحانس دوران کِتھ ہیٚکو أسۍ نقل کرنٕچ سرگرمین ہُنٛد نیال گٔلِتھ؟ مہربٲنی کٔرِتھ اتھ منٛز مےٚ رہنمٲیی، شُکریہ جناب. محترم وزیر اعظم صٲب، رُپیش تہٕ تنمے چھِ تۄہہِ نِش رہنمٲیی پراوٕنۍ یژھان زِ امتحانس منٛز کِتھ پٲٹھۍ ہیٚکو غلط طٔریٖقہٕ پانناونہٕ نِش لوٚب روٗزِتھ. مےٚ چھِ ییٚمہِ کَتھِ ہِنٛز خوشی زِ سٲنۍ طٲلبہِ علم چھِ یہِ محسوٗس کران زِ امتحانن اندر چھِ غلط طٔریٖقہٕ استعمال سپدان، بد نظمی چھِ سپدان، تہٕ تیُتھ کانٛہہ طٔریٖقہٕ گژھِ آسُن یُتھ یہِ کاپہِ رٹنہٕ یی. خاص پٲٹھۍ چھِ تِم طٲلبہِ علم پریشان یِم محنتی چھِ، تِم چھِ یہِ محسوٗس کران زِ چھِ محنت کران تہٕ پتہٕ چھِ باقین نقل کران وٕچھان. امہِ برونٛہہ تہِ ٲسۍ لوٗکھ نقل کران، اما پوٚز تِم ٲسۍ ژوٗرِ ژھیٚپہِ کران. وۄنۍ چھِ تِم بڑٕ فخرٕ سان ونان زِ اسہِ بنوو امتحٲنی عملہٕ بے وقوٗف. اقدارن منٛز تبدیٖلی چھِ خطرناک، تہٕ امہِ برونٛہہ پیٚیہِ اسہِ سارنٕے سمٲجی پزرس نسبت سونٛچُن. بیاکھ کتھ چھِ یہِ زِ سکوٗل یا ٹیوٗشن کلاس چلاون والٮ۪ن کینٛژن وۄستادن چھُ باسان زِ سٲنۍ طٲلبہِ علم چھِ زبر، تِکیازِ تِمو چھِ آسان والدینن نِش پونٛسہٕ رٔٹمٕتۍ تہٕ اوسب چھِ تِم یِتھٮ۪ن لڑکن مدد کران. یِتھ تہِ چھِ وۄستاد آسان، چھِنا آسان؟ ہرگاہ آسان چھِنہٕ، تیٚلہِ ؤنۍتو. بیاکھ وجہ یُس مےٚ وٕچھمُت چھُ سُہ گوٚو یہِ زِ کینٛہہ طٲلبہِ علم چھِنہٕ پرنس کُن وقت دِوان، اما پوٚز نقل کرنٕکۍ طٔریٖقہٕ ژھانڈنس منٛز چھِ تِم بڑٕ مٲہِر آسان. تِم چھِ نقل بناونس منٛز گنٹہٕ واد صرف کران تہٕ لۄکٹیو لۄکٹیو حرفو نقلہٕ چِٹہٕ بنٲوِتھ استعمال کران. کُنہِ کُنہِ ساتہٕ چھُ مےٚ باسان زِ ہرگاہ زن یِتھ طٲلبہِ علم یِم ٹیکنیٖک ٹیلنٹ ہیٚچھنہٕ باپتھ استعمال کران، تِم ما بنہن زیادٕ اصل تہٕ باصلٲحیت. اسہِ پزِ ہا یِتھٮ۪ن طٲلبہِ علمن رہنمٲیی کرٕنۍ تہٕ تِم سمجاوٕنۍ. بیٚیہِ چھِ بیاکھ کتھ سمجھنٕچ تہِ ضروٗرت زِ وۄنۍ چھِ زندگی کتہِ کور بدلیمٕژ، دُنیا چھُ واریاہ بدلیومُت. سب چھُ یہِ سمجھُن ضروٗری زِ اکھ امتحان دیُت تہٕ بس مۄکلے کتھ. وۄنۍ چھُ وِزِ وِزِ تہٕ جایہِ جایہِ کانٛہہ نتہٕ کانٛہہ امتحان دیُن پیٚوان. اوٕ کِنۍ ہیٚکہِ نقل کرن وول نقل کٔرِتھ اکھ زٕ امتحان پاس کٔرِتھ، اما پوٚز سُہ گژھِ نہٕ زانٛہہ تہِ زندگی منٛز کامیاب. نقلہٕ سۭتۍ ہیٚکہِ نہٕ زندگی بٔنِتھ. بنان چھُ زِ امتحانس منٛز آیہِ یِتھٕ تِتھٕ نمبر، اما پوٚز کُنہِ نتہٕ کُنہِ جایہِ سپدِ یہِ مشکوٗک. اوٕ سب چھُ اسہِ شُد تہٕ صاف ماحول پٲدٕ کرُن زِ امتحانس منٛز دۄکھٕ دِتھ پرٛٲوتھ ژےٚ کامیٲبی، تاہم ہیٚککھ ژٕ یِنہٕ وٲلِس وقتس منٛز پھٔسِتھ. بہٕ ونہٕ محنت کرن والٮ۪ن طٲلبہِ علمن زِ تِہنٛز محنت کھسہِ تِہنٛزِ زندگی منٛزٕے رٹہِ. بنان چھُ زِ کانٛہہ ہیٚکہِ تُہنٛدِ نِش نمبر زٕ ژور زیادٕ أنِتھ، اما پوٚز یہِ گژھِ نہٕ تُہنٛزِ زندگی منٛز زانٛہہ تہِ ٹھٔہرۍ ترٛاوُن تہٕ تِم گژھن نہٕ ہٮ۪متھ. تۄہہِ اندر یۄس توستہٕ طاقت چھُ سُہ پکناوِ تۄہہِ منزِلس کُن. یہِ گژھِ نہٕ زانٛہہ تہِ سونٛچُن زِ ہُمِس ووت نقلہٕ سۭتۍ فٲیدٕ، وَلہٕ بہٕ تہِ کرٕ تی، یہِ أمۍ کوٚر،
اچھ پور پٹ زندگی گزارن زند روزت چھ مقصد زندگی گزارن اس پزن زات غلط وقت اختیار کرن ریلوے سٹیشنس پٹ آج تہ پچھمت ز پرت سٹیشنس پٹ چھ تتن اک کدل آسان یتن اک ٹریک آسان چھ کین لوک چھن کدل پٹ پکن پسند کران تم چھ پٹری پٹ پکان بس یہ شوقہ آسان اما پوز تت آسان لیکھت شارٹ کٹ کر تھی شارٹ کٹے او سب ہرگزن کا شارٹ کٹ سی کم ہے تہ گھ تم سی پریشانی تہ گھ تم سن پریشانی ہین پن پان تھون ام نش مچھ پنس پانس کن دیو سن تہ میلے امیک بہتر پھل شکریہ